السلام علیکم سٹوڈنٹس، آز چھُ اَسہِ کَرُن کوسچن نمبر 2، چیپٹر چھُ ارتھمیٹک پروگریشن، یہِ چھُ کلاس 10تھُک میتھُک چیپٹر۔ اَمہِ چہِ چھےٚ گۄڈٕنِچ ایکسرسایز، یعنی ایکسرسایز 5.1۔ ٹھیٖک، یہِ کوسچن چھُ وَنان، write the first four terms of the AP when the first term a and the common difference d are given as follows۔ ٹھیٖک، اچھا، یَتھ کوسچنَس منٛز کیٛاہ چھُ اَسہِ دِتھ؟ یَتھ منٛز چھِ اَسہِ دِتھ گۄڈٕنِچ ٹٔرم، یعنی a، یا ؤنِوس a1، ٹھیٖک، تہٕ بیٚیہِ چھِ ڈِفرنس دِتھ، ٹھیٖک، تہٕ اَسہِ چھِ کَڑنہِ گۄڈٕنِچ ژور ٹٔرمٕز، ٹھیٖک۔ یہِ چھُ کوسچن نمبر 2ک پارٹ نمبر فٔسٹ، ٹھیٖک۔ اچھا، یَتھ پارٹَس منٛز چھُ a 10، یعنی فٔسٹ ٹٔرم، تہٕ d چھُس 10، یعنی a تہِ 10 تہٕ d تہِ 10، ٹھیٖک۔ اچھا، ؤنۍ تو فٔسٹ ٹٔرم کیٛاہ بَنہِ؟ فٔسٹ ٹٔرم گٔے یِہوٚے a، یا ؤنِوس a1، سۄ چھےٚ یِہوٚے a، ٹھیٖک، کر برابر؟ 10س برابر۔ سیکنڈ ٹٔرم کیٛاہ گژھِ؟ اَسہِ چھےٚ پَے ڈِفرنس کیٛاہ چھِ اَصلی۔ ڈِفرنس چھُ سُے ویلیوٗ یُس ایڈ چھُ یِوان کرنہٕ ہر کُنہِ پرٛیٖویَس ٹٔرم، ٹھیٖک۔ یعنی یہِ بَنہِ a1، یۄس زَن پرٛیٖویَس ٹٔرم چھےٚ، اَتھ کَرو پٕلس d، ٹھیٖک۔ یہِ بَنہِ 10 plus 10 is equal to 20۔ یِتھَے کٔنۍ کیٛاہ بَنہِ تھٲڈ ٹٔرم؟ سۄ بَنہِ a3، سُہ کَتھ برابر آسہِ؟ سُہ گوٚو a2 plus d۔ Second term کیٛاہ چھِ؟ سُہ چھِ 20 پٕلس کیٛاہ گژھٮ۪س؟ 10، سُہ گوٚو 30، ٹھیٖک۔ یِتھَے کٔنۍ اینڈ فورتھ ٹٔرم، کیٛازِکہِ ژورے ٹٔرمہٕ چھِ کَڑٕنۍ، ٹھیٖک۔ فورتھ ٹٔرم کیٛاہ بَنہِ؟ a4 is equal to a3 plus d، سُہ گوٚو 30 پٕلس 10، یعنی کہِ 40، ٹھیٖک۔ تہٕ یِم گٔے گۄڈٕنِچہِ ژور ٹٔرمٕز اَمہِ AP چہِ، ٹھیٖک۔ یِتھَے کٔنۍ چھِ اَسہِ باقٕے پارٹس کَرٕنۍ، ٹھیٖک۔ چلو پَکو بیٚکِس پارٹس کُن۔ پارٹ نمبر 2س منٛز کیٛاہ چھُ؟ a چھُ نیگیٹِو 2 تہٕ d چھُ 0، ٹھیٖک۔ a1 ؤنۍتو یا a ؤنۍتو، یعنی فٔسٹ ٹٔرم، سۄ کیٛاہ چھےٚ؟ سۄ چھےٚ نیگیٹِو 2، ٹھیٖک۔ سیکنڈ ٹٔرم کیٛاہ چھُ؟ فٔسٹ ٹٔرم چھِ کران d add, یعنی فٔسٹ ٹٔرم چھےٚ a تہٕ d چھُ 0، ٹھیٖک۔ تہٕ یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ نیگیٹِو 2 پٕلس 0، سُہ نیرِ نیگیٹِو 2۔ یِتھَے کٔنۍ a3 چھُ سیکنڈ ٹٔرم چھُ d add کَرُن، یعنی کہِ negative 2 plus 0 is equal to negative 2۔ یِتھَے کٔنۍ لاسٹ ٹٔرم نیگیٹِو 2 پٕلس 0، ییٚتہِ کیٛاہ بَنہِ؟ نیگیٹِو 2۔ ییٚتہِ چھِ ڈِفرنس 0، اس لیے چھِ سارے ٹٔرمٕز سیم، یعنی اِکوَل، ٹھیٖک۔ چلو پَکو بیٚکِس پارٹس کُن۔ پارٹ نمبر 3 چھُ کیٛاہ؟ a چھُ 4 تہٕ d چھُ نیگیٹِو 3، ٹھیٖک۔ گوٚو a1 ؤنِو یا a، یہِ کر برابر؟ 4س برابر، ٹھیٖک۔ یہِ بَنہِ 4 پٕلس نیگیٹِو 3، سُہ گوٚو 4 پٕلس ماینس گوٚو ماینس، 4 ماینس 3 گوٚو 1، ٹھیٖک۔ یِتھَے کٔنۍ a3 کیٛاہ بَنہِ؟ a2 plus d، a2 چھُ 1 پٕلس کَروس نیگیٹِو 3، یہِ بَنہِ 1 ماینس 3، سُہ بَنہِ نیگیٹِو 2، ٹھیٖک۔ یِتھَے کٔنۍ a4 چھِ a3 plus d، a3 کیٛاہ چھُ؟ نیگیٹِو 2 پٕلس گژھٮ۪س نیگیٹِو 3، سُہ گوٚو نیگیٹِو 2 پٕلس ماینس گوٚو ماینس، ماینس ماینس گوٚو پٕلس، یہِ بَنہِ نیگیٹِو 5، ٹھیٖک۔ تہٕ یِتھ کٔنۍ کَجہِ اَسہِ ییٚمہِ ارتھمیٹک پروگریشن چہِ ژور ٹٔرمٕز، ٹھیٖک۔ پَکو بیٚکِس پارٹس کُن۔ ٹھیٖک، بیٛاکھ پارٹ کیٛاہ چھُ؟ یعنی پارٹ نمبر 4۔ پارٹ نمبر 4 چھُ a چھُ نیگیٹِو 1، ٹھیٖک، تہٕ d چھُ کیٛاہ؟ 1 اوور 2، ٹھیٖک۔ لگٲیِو تُہۍ a ؤنِو یا a1 ؤنِو، ہِشی کَتھا، ٹھیٖک۔ یعنی فٔسٹ ٹٔرم چھےٚ نیگیٹِو 1۔ سیکنڈ ٹٔرم کیٛاہ چھِ؟ a1 plus d۔ اچھا، a1 کیٛاہ چھُ؟ سُہ چھُ نیگیٹِو 1 پٕلس 1 اوور 2، ٹھیٖک۔ یُتھُے سالو کَرو، یہِ بَنہِ ییٚتٮ۪تھ LCM نیرِ 2، یہِ بَنہِ نیگیٹِو 2 پٕلس 1۔ سالو کٔرِتھ بَنہِ نیگیٹِو 1 باے 2، ٹھیٖک۔ یِتھَے کٔنۍ پَکو بیٚکِس ٹٔرمہِ کُن، یعنی کہِ a3، سُہ چھُ a2 plus d۔ a2 کیٛاہ چھُ؟ نیگیٹِو 1 باے 2 تہٕ پٕلس گژھٮ۪س 1 باے 2، ٹھیٖک۔ یہِ نیگیٹِو 1 باے 2 تہٕ پازِٹِو 1 باے 2 گژھِ کینسل، تہٕ اَتہِ کیٛاہ نیرِ؟ 0، ٹھیٖک۔ لاسٹَس منٛز کیٛاہ چھُ اَسہِ کَرُن؟ 0 ماینس 1 اوور 2، سُہ بَنہِ نیگیٹِو 1 اوور 2، ٹھیٖک۔ تہٕ یِتھ کٔنۍ درٛاے اَسہِ ییٚمہِ چہِ ژور ٹٔرمٕز۔ کیٛاہ کیٛاہ؟ اَکھ درٛاے نیگیٹِو 1، بیٛاکھ درٛاے نیگیٹِو 1 اوور 2، بیٛاکھ درٛاے 0، تہٕ لاسٹ ٹٔرم کیٛاہ درٛاے؟ یعنی فورتھ ٹٔرم کیٛاہ درٛاے؟ نیگیٹِو 1 اوور 2، ٹھیٖک۔ یِتھَے کٔنۍ کَرو بیٛاکھ پارٹ، یعنی کہِ لاسٹ پارٹ۔ یہِ پارٹ کیٛاہ چھُ؟ یہِ چھُ a چھُ نیگیٹِو 1.25 تہٕ d چھُس نیگیٹِو 0.25، ٹھیٖک۔ اچھا، فٔسٹ ٹٔرم چھِ اَسہِ پَے کیٛاہ چھِ؟ یہِ چھِ نیگیٹِو 1.25۔ اَمہِ پَتہٕ کیٛاہ چھُ اَسہِ کَرُن؟ نیگیٹِو 1.25س ایڈ d، ٹھیٖک۔ d کیٛاہ چھُ؟ نیگیٹِو 0.25، ٹھیٖک۔ یہِ بَنہِ نیگیٹِو 1.25 ماینس 0.25۔ یہِ کر برابر بَنہِ؟ یہِ بَنہِ نیگیٹِو 1.50 یا 1.5، ٹھیٖک۔ اچھا، یِتھَے کٔنۍ کیٛاہ گژھِ؟ a2 plus d، a2 چھُ نیگیٹِو 1.50، پٕلس کیٛاہ گژھٮ۪س؟ نیگیٹِو 0.25، ٹھیٖک۔ تہٕ یہِ کیٛاہ نیرِ؟ یہِ نیرِ نیگیٹِو 1.50، پٕلس ماینس گوٚو ماینس 0.25، یہِ نیرِ نیگیٹِو 1.75۔ یِتھَے کٔنۍ نیرِ a4 کیٛاہ؟ نیگیٹِو 1.75، ٹھیٖک۔ پٕلس کیٛاہ کَروس؟ نیگیٹِو 0.25۔ یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ نَگیٹِو 1.75، پٕلس ماینَس گوٚو ماینَس 0.25، بیٚیہِ گوٚو ماینَس ماینَس پٕلس، یہِ بَنہِ نَگیٹِو 2.00۔ ٹھیٖک؟ تہٕ یِتھ کٔنۍ کَجہِ اَسہِ اَمہِ أرتھمیٹِک پروگریشن چہِ کٔژ ٹٔرمہٕ؟ ژور ٹٔرمہٕ۔ پَکو بیٚکِس سوالَس کُن۔ یہِ چھُ کوسچن نمبر 3۔ یہِ چھُ وَنان، for the following APs, write the first term and the common difference۔ ٹھیٖک؟ بَڑٕ ایٖزی کوسچن چھُ یہِ۔ تہٕ یَتھ سوالَس منٛز کیٛاہ چھُ اَسہِ آمُت پرٛژھنہٕ؟ اَکھ لیکھِو سا گۄڈٕنِچ ٹٔرم، بیٚیہِ لیکھِو کامن ڈِفرنس۔ ٹھیٖک؟ یہِ چھُ کوسچن نمبر 1ُک پارٹ نمبر فٔسٹ۔ کیٛاہ چھُ أرتھمیٹِک پروگریشن؟ 3 کاما 1 کاما نَگیٹِو 1 کاما نَگیٹِو 3 اینڈ سو آن۔ ٹھیٖک؟ اچھا، ؤنۍ تو فٔسٹ ٹٔرم، یعنی a1، یا ؤنِوس a کر برابر؟ 3یس برابر۔ یہِ بَنے سٲنۍ گۄڈٕنِچ ٹٔرم۔ یہِ بَنیو سون گۄڈٕنیُک جواب۔ ٹھیٖک؟ اچھا، کامن ڈِفرنس خٲطرٕ چھِ اَسہِ ضروٗری کیٛاہ؟ دوٚیِم ٹٔرم گۄڈٕ لیکھٕنۍ۔ ٹھیٖک؟ ییٚتہِ لیکھو سیکنڈ ٹٔرم۔ ٹھیٖک؟ a2 is equal to 1۔ ؤنۍ تو تیٚلہِ دیرفور کامن ڈِفرنس کیٛاہ بَنہِ؟ دیرفور کامن ڈِفرنس d کَتھ برابر؟ a2 minus a1۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو 1 ماینَس 3، سُہ نیرِ نَگیٹِو 2۔ ٹھیٖک؟ تہٕ اَمہِ حساب کیٛاہ بَنے سٲنۍ جواب؟ اَکھ بَنیو 3 تہٕ بیٛاکھ بَنیو نَگیٹِو 2۔ ٹھیٖک؟ a2 چھِ أسۍ اَمہِ کِنۍ کَڑان، ٹھیٖک، تاکہِ أسۍ ہٮ۪کو ڈِفرنس کٔڑِتھ۔ ٹھیٖک؟ یِتھَے کٔنۍ پَکو دوٚیمِس پارٹَس کُن۔ دوٚیِم پارٹ کیٛاہ چھُ؟ نَگیٹِو 5، نَگیٹِو 1، 3، 7 اینڈ سو آن۔ ٹھیٖک؟ ؤنۍ تو فٔسٹ ٹٔرم۔ فٔسٹ ٹٔرم یعنی کہِ a1، سُہ کیٛاہ چھُ؟ سُہ چھُ نَگیٹِو 5۔ سیکنڈ ٹٔرم کیٛاہ چھُ؟ a2، negative 1۔ ؤنۍ تو دیرفور کامن ڈِفرنس۔ یعنی d کر برابر؟ a2 minus a1۔ a2 چھُ نَگیٹِو 1 ماینَس a1 چھُس نَگیٹِو 5۔ ٹھیٖک؟ یہِ گوٚو نَگیٹِو 1 ماینَس ماینَس گوٚو پٕلس تہٕ سۭتۍ گوٚس 5۔ ٹھیٖک؟ یہِ نیرِ 4س برابر۔ ٹھیٖک؟ تہٕ یِم گٔے سٲنۍ زٕ جواب، یعنی کہِ اَکھ چھُ نَگیٹِو 5 سون جواب، بیٛاکھ چھُ 4۔ ٹھیٖک؟ یِتھَے کٔنۍ کَرو ترٛیٚیِم پارٹ۔ ترٛیٚیِم پارٹ کیٛاہ چھُ؟ ترٛیٚیِم پارٹ چھُ 1 اوٚوَر 3، 5 اوٚوَر 3، 9 اوٚوَر 3 تہٕ 13 اوٚوَر 3۔ ٹھیٖک؟ اینڈ سو آن۔ ٹھیٖک؟ ؤنۍ تو فٔسٹ ٹٔرم۔ سُہ گٔے a1 کَتھ برابر؟ 1 اوٚوَر 3۔ سیکنڈ ٹٔرم کیٛاہ چھِ؟ سُہ چھُ a2 کَتھ برابر؟ 5 اوٚوَر 3۔ ؤنۍ تو تیٚلہِ کامن ڈِفرنس۔ یعنی d کَتھ برابر؟ a2 minus a1۔ سُہ گوٚو 5 اوٚوَر 3 ماینَس 1 اوٚوَر 3۔ ٹھیٖک؟ یہِ نیرِ سیوٚد کَتھ؟ 4 اوٚوَر 3یس برابر۔ ٹھیٖک؟ یِتھَے کٔنۍ کَرو لاسٹُک پارٹ، یعنی کہِ پارٹ نمبر 4۔ اَتھ منٛز کیٛاہ چھُ أرتھمیٹِک پروگریشن؟ 0.6، 1.7، 2.8 تہٕ 3.9 اینڈ سو آن۔ ٹھیٖک؟ ؤنۍ تو فٔسٹ ٹٔرم، یعنی a1، سُہ کیٛاہ چھُ؟ سُہ چھُ 0.6س برابر۔ یِتھَے کٔنۍ سیکنڈ ٹٔرم، یعنی a2، سُہ کیٛاہ چھُ؟ 1.7۔ ٹھیٖک؟ دیرفور کامن ڈِفرنس، یعنی d is equal to a2 minus a1، یعنی 1.7 ماینَس 0.6، سُہ کَتھ برابر گوٚو؟ سُہ گوٚو 1.1۔ ٹھیٖک؟ تہٕ یِتھ کٔنۍ کوٚر اَسہِ کوسچن نمبر 3 کمپلیٖٹ۔ ٹھیٖک؟ پَکو بیٚکِس سوالَس کُن۔ یہِ سوال چھُ وَنان، which of the following are APs? If they form an AP, find the common difference d and write three more terms۔ ٹھیٖک؟ اچھا، یَتھ سوالَس منٛز چھِ اَسہِ آمُت کینٛہہ پارٹ دِنہٕ۔ یِمَن پارٹَس منٛز چھُ اَسہِ چیک کَرُن کہِ یُس زَن لِسٹ آف نمبرز چھُ، یہِ چھا بَناوان AP کِنہٕ نہ؟ وۄنۍ اگر بَناوان چھُ، تیٚلہِ کٔڑِو سا اَمِچ کامن ڈِفرنس تہٕ بیٚیہِ لیکھِو ترٛےٚ بیٚیہِ ٹٔرمٕز۔ ٹھیٖک؟ اچھا، گۄڈٕ أسۍ سَمجھو یہِ اَکھ لۄکُٹ مۄکُٹ کَنسیپٹ۔ اَسہِ چھا پَے d کَتھ برابر چھُ آسان؟ سُہ چھُ آسان a2 minus a1۔ اچھا، یِہوٚے d چھُ آسان برابر a3 minus a2س، یِہوٚے d چھُ آسان برابر a4 minus a3س، اینڈ سو آن۔ ٹھیٖک؟ اچھا، اگر أسۍ وٕچھو، یہِ چھُ 2 تہٕ یہِ چھُ 1، یہِ چھُ 3 تہٕ یہِ چھُ 2، یہِ چھُ 4 تہٕ یہِ چھُ 3۔ سپوز بہٕ رَٹہٕ یِمَن دۄن ٹٔرمَن ہٕنٛز ڈِفرنس۔ ییٚتہِ چھُس بہٕ وٕچھان، یہِ ہسا چھُ a1 plus 1 minus a1۔ تی چھا؟ بِلکُل۔ اچھا، یِتھَے کٔنۍ اگر بہٕ یِم زٕ ٹٔرمٕز رَٹَکھ، یہِ چھُس بہٕ وٕچھان a2 plus 1 minus a2۔ یِتھَے کٔنۍ یِمَن دۄن ٹٔرمٕزَن منٛز کیٛاہ چھُس وٕچھان؟ a3 plus 1 minus a3۔ ٹھیٖک؟ اچھا، گوٚو اَمیُک مطلب کہِ اگر تُہۍ چیک کٔرِو، ییٚتٮ۪تھ چھُ یہِ 1 تہٕ یہِ 1 سیم، یہِ 2 تہٕ یہِ 2 سیم، یہِ 3 تہٕ یہِ 3 سیم۔ تہٕ سۭتۍ کیٛاہ چھُ گۄڈٕنیتھٕے اَتھ گژھان ایڈ؟ یَتھ منٛز چھُ گۄڈٕنیتھٕے 1 گژھان ایڈ، یَتھ منٛز تہِ 1، یَتھ منٛز تہِ 1۔ گوٚو بہٕ ہٮ۪کہٕ اِن جنرل لیکھِتھ، کیٛاہ ہٮ۪کہٕ بہٕ لیکھِتھ اِن جنرل؟ کہِ یُس ہسا ڈی چھُ آسان، یہِ ہسا چھُ آسان اے کے پلس 1 ماینس اے کے۔ ٹھیٖک، گوٚو یہِ بنیو مےٚ اِن جنرل۔ کیٛاہ یُس زَن ڈی چھُ آسان، یہِ کَتھ برابر چھُ آسان؟ اے کے پلس 1 ماینس اے کے۔ ٹھیٖک، یہِ بَنے سٲنۍ اَکھ جنرلایزیشن۔ ٹھیٖک، یہِ سورُے چھُ اَسہِ تھاوُن دٮ۪ماغَس منٛز۔ چلو کَرو گۄڈٕنیُک پارٹ، یہِ تھاوو یِتھَے کٔنۍ یوکُن پَہَن۔ یہِ چیٖز چھُ تھاوُن ضروٗری خیالَس منٛز، کیٛازِ یہِ کَرو أسۍ یَتھ سوالَس منٛز یوٗز۔ ٹھیٖک، چلو کَرو کوسچن نمبر 4 گۄڈٕنیُک پارٹ۔ یہِ چھُ 2، 4، 8، 16۔ یہِ چھُ سون گِوٕن لِسٹ۔ ٹھیٖک، وۄنۍ چھُ اَسہِ چیک کَرُن، چھِ أرتھمیٹِک پروگریشن گۄڈٕ کِنہٕ کِہیٖنۍ۔ ٹھیٖک، پَتہٕ چھُ وٕچھُن اَتھ منٛز ڈی کیٛاہ چھُ تہٕ پَتہٕ چھِ بیٚیہِ ترٛےٚ ٹٔرمٕز کَڑٕنۍ۔ چلو گۄڈٕ کَرو چیک، چھِ أرتھمیٹِک پروگریشن کِنہٕ کِہیٖنۍ۔ فٔسٹ ٹٔرم یعنی کہِ A1 چھُ 2، A2 چھُ 4، A3 چھُ 8 تہٕ A4 کیٛاہ چھُ؟ سُہ چھُ 16۔ ٹھیٖک، چلو وٕچھو، A2 minus A1 is equal to 4 minus 2، سُہ گوٚو is equal to 2۔ تہٕ یِتھَے کٔنۍ A3 minus A2، سُہ کیٛاہ چھُ؟ 8 minus 4 is equal to 4۔ اچھا، وٕچھ تہٕ ییٚتہِ درٛاے نہٕ ڈِفرَنس سیم کینٛہہ۔ ٹھیٖک، that means یُس زَن یہِ لِسٹ آف نمبر چھُ، یہِ چھُنہٕ أرتھمیٹِک پروگریشن کینٛہہ۔ یَتھ کیٛاہ لیکھو ییٚتٮ۪تھ؟ یَتھ لیکھو سیوٚد یہِ، since A2 minus A1 is not equal to A3 minus A2, so the given list of numbers does not form an AP۔ ٹھیٖک، اچھا، أتھۍ سۭتۍ مۄکلہِ سوال، کیٛازِکہِ یہِ چھُنہٕ أرتھمیٹِک پروگریشن کِہیٖنۍ۔ کیٛازِکہِ سوال چھُ وَنان گۄڈٕ کٔرِو سا چیک، یہِ چھا أرتھمیٹِک پروگریشن کِنہٕ کِہیٖنۍ۔ یہِ چھُنہٕ أرتھمیٹِک پروگریشن کِہیٖنۍ، تہٕ فٔردر چھُنہٕ سوال کَرٕنۍ ضوٚرَتھ کینٛہہ۔ چلو پَکو بیٚکِس پارٹَس کُن۔ پارٹ نمبر 2 کیٛاہ چھُ؟ 2، 5 by 2، 3، 7 by 2 and so on۔ اچھا، A1 چھُ 2، A2 چھُ 5 by 2، A3 چھُ 3 تہٕ A4 چھُ کیٛاہ؟ 7 by 2۔ ٹھیٖک، وٕچھ تو ییٚتٮ۪تھ کیٛاہ ڈِفرَنس چھا برابر کِنہٕ کِہیٖنۍ، سیم ڈِفرَنس چھا کِنہٕ کِہیٖنۍ۔ ٹھیٖک، کیٛاہ لیکھوس ہِیَر؟ A2 minus A1، سُہ گوٚو 5 by 2 minus 2، ییٚتہِ نیرِ LCM 2، یہِ بَنہِ 5 minus 4، سُہ گوٚو 1 by 2۔ ٹھیٖک، یِتھَے کٔنۍ کَڑو A3 minus A2۔ ٹھیٖک، سُہ گوٚو 3 minus 5 by 2۔ ییٚتہِ کیٛاہ نیرِ LCM؟ سُہ نیرِ 2، یہِ گوٚو 6 minus 5، یہِ تہِ کیٛاہ گوٚو؟ 1 by 2۔ تہٕ یِتھَے کٔنۍ کیٛاہ کَڑو یَپٲرۍ؟ یِتھَے کٔنۍ کَڑو A4 minus A3۔ A4 چھُ 7 by 2، minus گژھِ 3۔ بیٚیہِ نیرِ LCM 2، یہِ بَنہِ 7 minus 6، سُہ کیٛاہ گوٚو؟ سُہ تہِ گوٚو 1 by 2۔ ٹھیٖک، اچھا، ییٚتہِ کیٛاہ چھُ؟ ییٚتہِ چھےٚ difference same, that means یہِ چھُ أرتھمیٹِک پروگریشن۔ ٹھیٖک، یَتھ کیٛاہ لیکھو ییٚتٮ۪تھ؟ ییٚتہِ لیکھو یہِ کیٛاہ؟ Since A2 minus A1 is equal to A3 minus A2 is equal to A4 minus A3۔ ٹھیٖک، that is کیٛاہ؟ AK plus 1 minus AK is the same every time۔ ٹھیٖک، یعنی کہِ ہر وِزِ چھُ یَتھ منٛز کیٛاہ؟ AK plus 1 minus AK same، یُس زَن اَسہِ ییٚتٮ۪تھ ہیوٚچھ گۄڈَے۔ ٹھیٖک، تہٕ یِہوٚے بَنے سٲنۍ ڈِفرَنس۔ تیٚلہِ کیٛاہ چھِ سٲنۍ ڈِفرَنس؟ یِہوٚے AK plus 1 minus K، سُہ کَتھ برابر چھُ؟ 1 by 2۔ یَتھ کیٛاہ لیکھو ییٚتٮ۪تھ بۄنہٕ کَنہِ؟ یَتھ لیکھو بۄنہٕ کَنہِ، therefore the given list of numbers forms an AP with common difference۔ یعنی ڈی کر برابر؟ 1 by 2۔ ٹھیٖک، اَسہِ سوال کیٛاہ اوس وَنان کہِ اگر ہسا أرتھمیٹِک پروگریشن چھُ، تیٚلہِ کٔڑِو سا کامن ڈِفرَنس، سۄ کٔڑ اَسہِ ییٚتٮ۪تھ۔ ٹھیٖک، تہٕ بیٚیہِ کٔڑِو تھرٛی مور ٹٔرمٕز۔ چلو بیٚیہِ ترٛےٚ ٹٔرمٕز کَڑو، تِم ٹٔرمٕز لیکھوکھ ییٚمہِ سایڈٕ۔ کیٛاہ لیکھوس؟ یہِ لیکھوس نَو۔ A5، سُہ چھِ اَسہِ پَے، سُہ چھُ پرٛیٖویَس ٹٔرم پٕلس ڈِفرَنس آسان۔ ٹھیٖک، پرٛیٖویَس ٹٔرم کیٛاہ چھُ؟ یعنی A4 کیٛاہ چھُ؟ 7 by 2۔ یہِ گوٚو 7 by 2 plus 1 by 2۔ یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ 8 by 2۔ سُہ کر برابر بَنہِ؟ سُہ بَنہِ 4س برابر۔ یِتھَے کٔنۍ A6 is equal to A5 plus D، سُہ گوٚو 4 plus 1 by 2۔ ٹھیٖک، یہِ کَرو سالو، ییٚتہِ نیرِ LCM 2، یہِ بَنہِ 8 plus 1، سُہ گوٚو 9 by 2۔ And A7 کر برابر؟ A6 plus D۔ ٹھیٖک، سُہ کیٛاہ گوٚو؟ سُہ گوٚو 9 بائی 2 پلس 1 بائی 2۔ تہٕ سُہ کیٛاہ نیرِ؟ سُہ نیرِ 10 بائی 2، تہٕ سُہ گوٚو 5س برابر۔ ٹھیٖک؟ تہٕ یِم بنے اَسہِ تھرٛی مور ٹٔرمٕز کیٛاہ؟ 4، 9 اور 2 تہٕ بیٚیہِ 5۔ ٹھیٖک؟ پَکو نیکسٹ پارٹس کُن۔ پارٹ نمبر 3۔ اَتھ منٛز کیٛاہ چھُ لِسٹ آف نمبرز؟ نیگیٹِو 1.2، کاما نیگیٹِو 3.2، کاما نیگیٹِو 5.2، کاما نیگیٹِو 7.2 اینڈ سو آن۔ ٹھیٖک؟ ؤنۍ تو کیٛاہ چھِ ٹٔرمٕز ہِیَر؟ A1 چھُ نیگیٹِو 1.2، A2 چھُ نیگیٹِو 3.2، A3 چھُ نیگیٹِو 5.2 تہٕ A4 کیٛاہ چھُ؟ سُہ چھُ نیگیٹِو 7.2۔ ٹھیٖک؟ چلو کَڑو ییٚتٮ۪تھ ڈِفرَنس۔ ٹھیٖک؟ کیٛاہ لیکھوس؟ لیکھوس A2 minus A1 کیٛاہ؟ ماینس 3.2 یا نیگیٹِو 3.2 ماینس نیگیٹِو 1.2۔ یہِ کیٛاہ بَنہِ؟ ماینس ماینس گوٚو پلس، یہِ بَنہِ نیگیٹِو 3.2 پلس 1.2، تہٕ سُہ کَر برابر گوٚو؟ سُہ گوٚو نیگیٹِو 2۔ یِتھَے کٔنۍ A3 minus A2۔ A3 کیٛاہ چھُس؟ سُہ چھُس نیگیٹِو 5.2 ماینس نیگیٹِو 3.2۔ یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ نیگیٹِو 5.2 پلس 3.2، تہٕ یہِ تہِ نیرِ نیگیٹِو 2۔ ٹھیٖک؟ یِتھَے کٔنۍ A4 minus A3 کیٛاہ؟ سُہ گوٚو نیگیٹِو 7.2 ماینس نیگیٹِو 5.2، تہٕ یہِ کَر برابر گوٚو؟ نیگیٹِو 7.2 پلس 5.2، یہِ تہِ نیرِ نیگیٹِو 2س برابر۔ ٹھیٖک؟ یعنی کہِ ییٚتہِ درٛاے اَسہِ ڈِفرَنس سیم، گوٚو مطلب یُس زَن اَسہِ ییٚتٮ۪تھ لِسٹ آف نمبر چھُ، یہِ چھُ AP۔ یَتھ کیٛاہ لیکھو ییٚتہِ؟ یَتھ لیکھو ییٚتہِ یہِ کیٛاہ؟ Since A2 minus A1 is equal to A3 minus A2 is equal to A4 minus A3. That is کیٛاہ؟ یہِ تۄہہِ مےٚ وٕنۍ ووٚن، ٹھیٖک؟ AK plus 1 minus AK is the same every time. So the given list of numbers forms an AP with common difference. سُہ کیٛاہ چھِ؟ D۔ کَتھ برابر؟ نیگیٹِو 2۔ ٹھیٖک؟ اچھا، وۄنۍ کیٛاہ چھُ کَرُن؟ وۄنۍ چھِ تھرٛی مور ٹٔرمٕز کَڑنہِ۔ ٹھیٖک؟ تِم کَڑوکھ ییٚتٮ۪تھ۔ ییٚتہِ لیکھو ناو۔ ؤنۍ تو A5، سُہ گوٚو A4 plus D۔ اچھا، A4 کیٛاہ چھُ؟ سُہ چھُ نیگیٹِو 7.2 پلس D چھُس نیگیٹِو 2۔ سُہ گوٚو نیگیٹِو 7.2 پلس ماینس گوٚو ماینس 2، سُہ گوٚو نیگیٹِو 9.2۔ ٹھیٖک؟ یِتھَے کٔنۍ بَنہِ A6، سُہ کیٛاہ بَنہِ؟ سۄ بَنہِ A5 plus D۔ A5 چھُ نیگیٹِو 9.2 پلس گژھٮ۪س نیگیٹِو 2، یہِ بَنہِ نیگیٹِو 9.2 ماینس 2، سُہ بَنہِ نیگیٹِو 11.2۔ اینڈ A7، سُہ کَر برابر؟ A6 plus D، یعنی کہِ negative 11.2 plus negative 2 is equal to negative 11.2 minus 2 is equal to 13.2۔ ٹھیٖک؟ تہٕ یِتھ کٔنۍ کَجہِ اَسہِ بیٚیہِ ترٛےٚ ٹٔرمٕز تہٕ بیٚیہِ کامن ڈِفرَنس۔ ٹھیٖک؟ چلو پَکو ژوٗرمِس پارٹَس کُن۔ پارٹ نمبر 4 کیٛاہ چھُ؟ یہِ چھُ نیگیٹِو 10، نیگیٹِو 6، نیگیٹِو 2، 2 اینڈ سو آن۔ ٹھیٖک؟ اچھا، ہِیَر A1 کیٛاہ چھُ؟ نیگیٹِو 10۔ A2 کیٛاہ چھُ؟ نیگیٹِو 6۔ A3 کیٛاہ چھُ؟ سُہ چھُ نیگیٹِو 2۔ تہٕ A4 کیٛاہ چھُ؟ سُہ چھُ 2۔ ٹھیٖک؟ کٔرۍتو ڈِفرَنس۔ کیٛاہ؟ A2 minus A1۔ A2 کیٛاہ چھُ؟ Negative 6 minus negative 10۔ ٹھیٖک؟ سُہ گوٚو نیگیٹِو 6 ماینس ماینس گوٚو پلس، سۭتۍ گوٚس 10، تہٕ یہِ گوٚو 4س برابر۔ ٹھیٖک؟ یِتھَے کٔنۍ A3 minus A2۔ A3 کیٛاہ چھُ؟ سُہ چھُ نیگیٹِو 2 ماینس A2 چھُ نیگیٹِو 6۔ یہِ بَنہِ نیگیٹِو 2 پلس 6۔ ٹھیٖک؟ ییٚتہِ نیرِ 4س برابر۔ یِتھَے کٔنۍ A4 minus A3، سُہ کیٛاہ چھُ؟ 2 ماینس نیگیٹِو 2۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو 2 ماینس ماینس گوٚو پلس is equal to 4۔ ہسا بیٚیہِ درٛاے سیم ڈِفرَنس، یعنی کہِ یہِ تہِ چھُ اکھ ارتھمیٹِک پروگریشن۔ یَتھ کیٛاہ لیکھو ییٚتٮ۪تھ؟ یَتھ لیکھو ییٚتٮ۪تھ یی کیٛاہ؟ Since A2 minus A1 is equal to A3 minus A2 is equal to A4 minus A3, that is کیٛاہ؟ AK plus 1 minus AK is the same every time. So the given list of numbers forms an AP، ٹھیٖک، with common difference، یعنی کہِ ڈی کَتھ برابر؟ 4س برابر، ٹھیٖک۔ وۄنۍ کیٛاہ چھُ کَرُن؟ وۄنۍ چھِ بیٚیہِ ترٛےٚ ٹٔرمٕز کَڑنہِ، ٹھیٖک۔ ییٚتہِ کیٛاہ لیکھو؟ Now A5 is equal to A4 plus D۔ اچھا، A4 چھُ 2، پٕلس کَروس 4 یعنی ڈی، ٹھیٖک۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو 6س برابر۔ یِتھَے کٔنۍ A6، سُہ کیٛاہ چھُ؟ سُہ چھُ A5 plus D یَس برابر، ٹھیٖک۔ A5 چھُ 6، ڈی چھُس 4، تہٕ سُہ گوٚو 10س برابر۔ اینڈ کیٛاہ؟ A7، سُہ کَتھ برابر؟ A6 plus D. A6 کیٛاہ چھُ؟ سُہ چھُ 10 پٕلس 4، سُہ کوٗتاہ گوٚو؟ 14، ٹھیٖک۔ تہٕ باقٕے پارٹس کَرو أسۍ نیکسٹ ویٖڈیوَس منٛز۔ اُمید چھِ کران تۄہہِ آسہِ پوٗرٕ ویٖڈیو آمُت سمجھ۔ لایک، شیئر تہٕ سبسکرایب کٔرۍزیو۔ تہٕ شُکریہ تُہُنٛد پوٗرٕ ویٖڈیو وٕچھنہٕ خٲطرٕ۔ خدا حافظ۔